مےٚ باسان، بہٕ گژھے بازر تام، بہٕ اَنَے اورٕ سبزی۔ گۄڈٕ چھِ آسان اورٕ یِم لفنگ لٔڑکہٕ، یِم گٔژھۍ نہٕ وۄنۍ چھیڑٕنۍ ویڑٕنۍ مےٚ اورٕ۔ وَلہٕ گژھو تہٕ وٕچھو وۄنۍ کیٛاہ بَنہِ۔ پوش مَتہِ جانان ترٛٲیِتھ کوٚت گژھکھ؟ یَتھ دِلس ارمان۔ ژھٕننٲیو کاژٕ تٮ۪مبر۔ بیٚیہِ وَن، یَتھ دِلس ارمان۔ یَتھ دِلس ارمان تھٲیِتھ کوٚت گژھکھ؟ کیٛاہ درٛاو لال؟ ژٕ وَن تہٕ مےٚ یہِ۔ وَن سا۔ خانٛدر ہاو کرٕ ہاو بہٕ، مےٚ ہاو موڈ خانٛدر کرنس۔ یہِ بیٚمیر نمبر۔ وۄنۍ دی کانٛہہ رانگ نمبرا شانگ نمبرا، کتھا کرو تٔمِس سۭتۍ۔ مےٚ کتہِ چھی؟ تو دِوٕے کانٛہہ لڑکی وڑکی دی، رانگ نمبرٕے دی کانٛہہ۔ مےٚ نا چونُے قسم کٕہٕنۍ نمبرٕے ژٕ چھُکھ آز۔ پان آسان کتھ کران۔ وۄنۍ چھَنہٕ یورٕ لڑکیا وڑکیا تہِ یِوان کٕہٕنۍ۔ وۄنۍ کیٛاہ کرو؟ ٲس نا قسمتٕے، ٲس نا زانٛہہ آسان قسمت، آز کیٛاہ آسہِ؟ پریشانی حالا گٔے واللہ، کیٛاہ کرو؟ وۄنۍ کیٛاہ کرو؟ ژٕ کیٛاہ چھُکھ وَنان، کیٛاہ کرو وۄنۍ؟ کِہیٖنۍ نا، وٕچھو وۄنۍ یی ما کانٛہہ اورٕ۔ دِمو تٔمۍ سٕے نمبر، یہِ ہسا پَتہٕ دِمو نمبر، مگر نمبر دی بہٕ۔ اَدٕ ہا دِمس نمبر، ژٕ یوت کیٛازِ دی ہٮ۪س؟ تہٕ بہٕ دِمہٕ پَنٕنۍ، بہٕ کھالے لال ییٚتی۔ نہ، أسۍ کَمہِ خٲطرٕ پٔتمہِ لَٹہِ تہِ کوٚرُتھ یہِ۔ نہ، مےٚ کیٛاہ کوٚرُے؟ اَدٕ کیٛاہ، نمبرٕے نِیُتھ ژوٗرِ فونَس منٛز کٔڑِتھ۔ پاگل ہوا، مےٚ نیوٗے نمبر کٔڑِتھ۔ سُہ کَتہِ چھُ بیٛاکھ؟ سُہ آسی نٮ۪ماز پَران کُنہِ جایہِ۔ سُہ کیٛاہ، سُہ آسہِ، تٔمۍ چھُ ژھُنمُت مولوی گِری منٛز زیادٕ زان۔ کَرس حالو۔ سُہ آسی نٮ۪ماز پَران تہٕ وۄنۍ کَتہِ کَرَس فون، ژٕ چھُکھ پاگل۔ ژٕ چھُکھ یِہوٚے کَران۔ ہُہ کَس تام لٔڑکی ہُپٲرۍ۔ ہُہ کھیو، ہتا یَپٲرۍ ہو پیٚیو کاژِ تٮ۪مبر، ہُہ اوکے۔ تہٕ وۄتھ پَتہٕ بَرِ مےٚ أمِس نمبر۔ وَلہٕ، وَلہٕ، وَلہٕ۔ السلام علیکم۔ ہے۔ السلام علیکم۔ کیٛاہ ہو، کَتہِ اوسُکھ؟ نہ، وٕچھُن کیٛاہ تۄہہِ اوس؟ او، تھاوو یورٕ آوٕے یہِ وۄنۍ۔ او، بیٚیہِ؟ ٹھیٖک۔ ٹھیٖک چھُکھا؟ بس، بس۔ بیٚیہِ کَتہِ اوسُکھ؟ چھُنہٕ نٮ۪مازا پَران کِہیٖنۍ، سۄ شِشی کَران، ییٚتہِ چھُنہٕ گُردُوارا تہِ گژھان۔ وۄنۍ گژھ گرٕ ژٕ۔ گوٚوُے کیٛاہ تۄہہِ ییٚتہِ؟ کَران کیٛاہ تۄہہِ؟ اَسہِ چھُے دیُن لٔڑکی نمبر۔ ہے، گوٚوُے کیٛاہ تۄہہِ؟ ما ٲسۍ اَسہِ ترٛاو گۄڈٕ جاے نا۔ ہے، کۄس تام بیٚنہِ روٗزٕس نا ترٛٲوِتھ مےٚ جاے، گۄڈٕنٮ۪تھ چھُ کٲنٛسہِ ماجہِ بیٚنہِ اوسمُت صحبت وَتہِ پَکنَس۔ بِہِو ییٚتھَس پَتھ۔ او، بہٕ حظ چھُ نمبر دیُن أمِس، پاگل چھُکھ۔ ہے، مےٚ چھِ کٲم، بہٕ گژھٕ گرٕ۔ پَکھ شاکِر، پَکھ شاکِر، پَکھ۔ ہے، روزٕ کُن، نیر گرٕ، نیر گرٕ، بِہِو کُن۔ کیٛاہ نیٖرِو تُہۍ؟ اَسہِ چھُ مگر گۄناہ، او۔ تو تَلا گۄناہ چھی، بیٚہہ پَتھر۔ تَلا تہٕ بیٚہہ پَتھر۔ او، شُمَتہِ جانان، ہو، لڑکی، یَپٲرۍ حظ ہے۔ کیٛاہ سا؟ نمبر رٔٹِوا؟ نہ، مےٚ چھُنہٕ ضوٚرَتھ، نیٖرِو۔ ہے، رَٹ سا وۄنۍ۔ تۄہہِ چھو نا بیٚنہِ گرِ؟ ہے، رَٹ سا وۄنۍ۔ نہ، مےٚ چھُنہٕ رَٹُن نمبر، نہ۔ بہٕ وَنو گرِ بٲیِس، نیٖرِو دَفعہ گٔژھِو۔ ہاے خۄداے، کیٛاہ گوٚو یِمَن؟ یِم چھِنہٕ کٲنٛسہِ کورِ دِوان وَتہِ پَکنہٕ۔ بَنہِ کیٛاہ یِمَن؟ پَنٕنۍ کِنۍ چھَکھ نصیحت کَران۔ او، شُمَتہِ جان، کیٛاہ ہو، ژٕ چھُکھا وُنہِ ییٚتی؟ کیٛاہ، تٔمۍ نا نمبرٕے روٚٹ، تَلہ یُکُن روٚٹ۔ تَلہ، ژےٚ چھی ترٛٹھ گوٚو پیٚمٕژ۔ کیٛاہ، تَلہ چھُنہ بیٚیہِ کیٛاہ؟ تَلہٕ کَتھ چھُ پھاٹناوان؟ تٔمۍ نا نمبرٕے روٚٹ تٔمۍ۔ نمبرٕے روٚٹ نا، تَتھ گوٚو کیٛاہ تۄہہِ؟ پریشانی حالا گٔے وۄنۍ، أسۍ تہِ نہٕ نمبرٕے روٚٹ۔ بہٕ نیرٕ ہو۔ او، بہٕ نیرٕ کوٚت، ژٕ دِ کٲنٛسہِ نمبرا ومبرا یارٕ۔ ژےٚ ییٚلہِ کانٛہہ پھسنٕے چھے تہٕ ژٕ کیٛاہ کَرکھ؟ مےٚ تہِ گوٚو مُشکِل، بہٕ گژھٕ گرٕ۔ ہتا گژھِ وَلہ بدل کٲنٛسہِ دِمو، نیٖر نہٕ، یہِ گژھِ وۄنۍ، یہِ سُدھری وۄنۍ، پَکھ أسۍ دِمو بدل کٲنٛسہِ، وَلہ۔ سونٛچو نا گۄڈٕ ییٚتہِ۔ ہتا سونٛچُن کَتھ چھُ، أسۍ دِمو نمبرا پانٛژھ شےٚ، پَکان آسہِ کانٛہہ دِمو۔ نمبر رَٹ ہے۔ یَپٲرۍ حظ میڈم، یہِ رَٹ نمبر ہے۔ یَپٲرۍ کَتھ بوٗزِو، گۄڈٕ بوٗزِو میٛٲنۍ کَتھ، تۄہہِ رٔٹِو نمبر۔ تۄہہِ بوٗزِو کَتھ، بوٗزِو تُہۍ یَپٲرۍ، تُہۍ رٔٹِو گۄڈٕ آرام سان، اَتھَس منٛز رٔٹِو تُہۍ۔ ژٕ کَرَکھ کٲم، ژٕ کٔرۍ زِ مےٚ فون شامَس، کیٛاہ کَرَکھ؟ مےٚ تہِ کٔرۍ زِ۔ ییٚمِس تہِ کٔرۍ زِ، اَتھ منٛز چھِ دۄنوٕنی ہِنٛدۍ نمبر۔ ژٕ کٔرۍ زِ فون اَسہِ، أسۍ کَرو شامَن آرام سان کَتھ، کَرو آرام سۭتۍ۔ آرام سان۔ گۄڈٕ حظ یہِ، بہٕ ہٮ۪کا تھوٚپ وٲلِتھ بۄن، بہٕ وٕچھِ ہا گۄڈٕ ژٕ وٕچھِو، وٕچھِو، کیٛازِ نہٕ، کیٛازِ نہٕ؟ وَلہٕ وَ۔ وۄنۍ کیٛاہ کَرو؟ اَسہِ چھُ پھیران۔ تُہۍ کیٛازِ پَشتاوان تو؟ کیٛاہ؟ تھوڑی تہِ گوٚوُ کیٛاہ تۄہہِ؟ لعنت یَتھ کارَس۔ تہٕ تُہۍ مےٚ دوس چھِو پَشتاوان کیٛاہ؟ تُہۍ کیٛازِ وَدُن ہٮ۪وان؟ ہاو؟ خٲرٕے چھا، کیٛاہ دٔلیٖل کیٛاہ گٔے؟ آ، اورٕ آیے لٔڑکی اَکھ، تٔمِس دِژیو اَسہِ نمبر۔ سۄ درٛایہِ اَسہِ بیٚنہِ پوٚتُس۔ پھیران ٲسۍ، پَشتاوان ٲسۍ۔ تۄہہِ وَنیو نا تۄہہِ یِمَن لٔڑکِیَن مہ ٲسِو نمبر دِوان۔ وۄنۍ نہ کَرو نہٕ دُبارٕ یِژھ غلطی۔ بوٗزِو؟ وۄنۍ نہ کٔرۍزیو نہٕ یہِ، بہٕ اوسُس نا تۄہہِ وَنان، تُہۍ ٲسِو نہٕ مانٕے، تُہۍ ٲسِو دَپان ژٕ چھُکھ شاید ڈوٚلمُت۔ پھیران مگر۔ اچھا، چلو تہٕ پٔکِو تھٲیِو ژھۄپہٕ۔ بَلاو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕچھِو تُہۍ یہِ سون نوٚو ویٖڈیو، اُمید چھِ تۄہہِ آسِوٕ یہِ واریاہ زیادٕ پَسنٛد آمُت۔ تہٕ کمنٹ کٔرِو، لایک کٔرِو، سپورٹ کٔرِو، سبسکرایب کٔرِو۔ باقٕے السلام علیکم۔